دپان شخصا آو، حدیث پاکس منٛز آمُت کہ شخص ہسا آو در خدمت رسول پاک صلی اللہ علیہ وآلہ وسلم۔ اور أتى رجل رسول الله صلى الله عليه وآله وسلم، جلدی جلدی کر بہٕ عرض۔ فقال يا رسول الله صلى الله عليه وآله وسلم، إني راغب في الجهاد۔ یا رسول اللہ، میون زُو فدا، بہٕ حض چھُس یژھان خداے سٕنٛزِ وتہِ منٛز کیٛاہ کرُن؟ جہاد کرُن۔ شیٖتو، فقال له النبي فجاهد في سبيل الله۔ ادٕ ژٕ کیٛازِ چھُکھ امہِ نِش کوتاہی؟ کر خداے سٕنٛزِ وتہِ منٛز۔ اگر ژٕ جہاد کرکھ، زٕ حالت، یا مارہن ژٕ کانٛہہ یا گژھکھ ژٕ مار، یعنی شہید۔ فإنك إن تقتل تكن حيا عند الله يرزقك۔ اگر ژٕ گژھکھ اتھ منٛز شہید، توجہ چھُس یژھان، یِنہٕ وٲلۍ روزن یِوان، مگر تُہۍ تھٲیِو توجہ، یِم یِوان بِہِتھ چھِ۔ خاص اکھ کتھ چھُس یژھان تۄہہِ تام واتنٲوِتھ۔ دوٚپنس، اگر ژٕ شہید گژھکھ، ژٕ گژھکھ زندٕ اور خدایس نِش لبکھ رزق۔ وۄنۍ چھُ دوٚیِم حالت، وَإِن تَمُت، اگر ژٕ مارٕ ہوکھ، فقط، اگر ژٕ مارٕ گژھکھ، زندٕ چھُکھ حیات، اگر ژٕ مارٕ ہوکھ، تو پتہٕ تہِ چھُے تتھ اجر۔ مگر دوٚپُس، وۄنۍ کیٛاہ چھُ مُشکِل؟ فقد وقع أجرك على الله۔ وَإِن رجعت من الذنوب، اگر ژٕ واپس زندٕ بچوکھ، تمام یِم ژےٚ گۄناہ ماجہِ ہٕنٛدِ تھنہٕ پیٚمتہِ پٮ۪ٹھ وُنیُک تام کٔرمٕتۍ چھِ، اگر ژٕ جہاد پٮ۪ٹھ زندٕ بچوکھ، تِم گژھنَے سٲری معاف۔ دوٚپنس، وۄنۍ کیٛاہ چھُ مُشکِل؟ دوٚپنس، مگر یا رسول اللہ صلی اللہ علیہ وآلہ وسلم، مےٚ حض چھُ گرِ مول تہٕ موج، تِم نہ حض چھِنہٕ اجازت دِوان کِہیٖنۍ، دَپان یِہوٚے، اگر ژٕ گژھکھ جہادس، أسۍ کیٛاہ کرو؟ اگر ژٕ تہٕ بہٕ آسو، کیٛاہ کرو؟ تہٕ بہرحال فرمووُس، توجہ سان، اَمہِ مۄکھٕ ووٚن مےٚ، فرمووُس رسول نازنین صلی اللہ علیہ وآلہ وسلمو، فرمووُس، فقال رسول الله صلى الله عليه وآله وسلم، فقر مع والديك، فوالذي نفسي بيده لأنسهما بك يوما وليلة خير من جهاد سنة۔ یوت ژٕ چھُکھا دپان تیٚلہِ ژےٚ چھُیا گرِ مول تہٕ موج دپان چھُکھ بہٕ گژھٕ جہادس؟ واللہ، تٔمِس خداے سُنٛد قسم، ییٚمہِ سٕنٛدِس اتھس منٛز میون زُو چھُ، اگر ژٕ مٲلِس ماجہِ نِش بیہکھ، 24 گٲنٛٹن بیہکھ، خدا کی قسم، اکہِ ؤریہِ جہاد کھۄتہٕ چھُے بہتر اگر روزکھ مٲلِس ماجہِ نِش محبت سان روزکھ ہُمہِ اکہِ ؤری جہاد کھۄتہٕ چھُے بہتر کس نِش روزُن؟ اکہِ ؤری عبادت کھۄتہٕ چھُ بہتر روز مٲلِس ماجہِ کر خدمت، مگر وٕنکیٚنس مول تہٕ موج۔ وقت گژھِ آسُن انشاءاللہ، اگر اوس آیندٕ خطباتن منٛز، أسۍ وٕچھو صحیفہ سجادیس منٛز کِتھ پٲٹھۍ چھُ امام سجاد 24ہِم دعا چھُ صرف اتھ پٮ۪ٹھ ہیٚچھناوان اسہِ امام سجاد مٲلِس ماجہِ کِتھ پٲٹھۍ کٔرِو خدمت، مٲلِس ماجہِ متعلق کِتھ پٲٹھۍ مےٚ کٔرِو دعا۔ اور آو ونہٕ کٲٹھۍ نبیَن فرمو، ما ولد بار نظر في كل يوم إلى أبويه برحمة إلا كان له بكل نظرة حجة مبرورة۔ اگر بیٚیہِ انسان مٲلِس ماجہِ نِش محبتٕچ نظر کرِ مٲلِس تہٕ ماجہِ کُن، خداوند کریم چھُس کیٛاہ کران؟ اکہِ حجہِ اور مقبول حج آسہِ، تمیُک ثواب چھُ أمِس انسانس عطا کران۔